تو گایز، اگر تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، لایک کٔرۍزیو، شِیر کٔرۍزیو، بیٚیہِ کٔرۍزیو سانہِ چینلہِ سبسکرایب۔ وٕچھِو تیٚلہِ ویٖڈیو، کٔرِو برونٛہہ کُن اٮ۪نجاے۔ او بویا، او۔ وَن۔ او، ژےٚ وَنَے بہٕ کَہاوَتھ اَکھ۔ کیٛاہ؟ یَتھ چھےٚ زنان مٔہنی أکۍ ؤنۍمٕژ۔ زنان مٔہنی چھےٚ ؤنۍمٕژ، وَن تیٚلہِ۔ ژوٗنٛٹھۍ کُلِس تَل چھِ گرل فرٛٮ۪نٛڈ تہٕ بوائے فرٛٮ۪نٛڈ۔ اَوا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تَمہِ ژوٗنٛٹھۍ کُلہِ پٮ۪ٹھ پیٚیہِ اَمب اَکھ، سُہ تُلیا گرل فرٛٮ۪نٛڈ کِنہٕ بوائے فرٛٮ۪نٛڈ؟ اچھا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ ییٚمہِ کَہاوَتھ ؤنۍ ژےٚ نا، تٔمۍ سٕنٛدۍ مٲلۍ اوسُتھ تھوٚمُت ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ اَمب۔ ہُہ کیٛاہ چھُکھ وَنان ہُہ؟ نہ، ژےٚ ووٚنُتھ یہِ ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ کَتہِ پیٚیہِ اَمب؟ مگر پوٚز ہا چھُکھ وَنان۔ ہو یَپٲرۍ ہو۔ کیٛاہ ہو؟ ہے، مےٚ باسان، أسۍ چٮ۪مو چاے۔ چاے ہو؟ اَوَے چھے لٔج۔ آ، یورَے ؤژھ مےٚ تہِ، اَنناو تیٚلہِ کَپا۔ کٔژ کَپ اَنو؟ مےٚ کِتھ اَنناو زٕ، مگر ٹھنٛڈ پَہَن۔ کیٛاہ بیکٕل کَتھ ژھٕنِتھ کٔرِتھ، سورُے موٗڈ ژھُنُتھ خراب کٔرِتھ۔ ٹھنٛڈ چاے کُس چھُ چٮ۪وان؟ ہے بیکلا۔ کیٛاہ؟ اَسہِ چھِنہ دِلَس منٛز GF بَسان، گرل فرٛٮ۪نٛڈ ہو۔ اَدٕ؟ اَدٕ تٔمِس زَن ہیوٚتُن نار۔ تہٕ وۄتھٕ تھوٚد ہو، نیر ژٕ۔ اَہَن، بہٕ گژھٕ نا موٚنٛڈ پَہَن۔ اوہ، آز چھُ پَن تہِ سَبٕز۔ ہو۔ کیٛاہ ہو؟ کیٛاہ گوٚو اَسہِ گوٚو؟ کیٛاہ؟ مےٚ گوٚو اِنسٹاہَس پٮ۪ٹھ لٔڑکی أکِس سۭتۍ پیار۔ پیار ہو؟ آ۔ وۄنۍ کیٛاہ لیوٗکھ ژےٚ؟ کِہیٖنۍ نا، مےٚ لیٚچھَس میسیج منٛز ہاے۔ ہاے ہو؟ ہاے ہاے ہاے، کٔرٕتھ بٔڑ بار غلطی۔ ہو، کیٛازِ ہو؟ یہِ سَمجھو وۄنۍ پنٛنِس پانَس ہیٖرانی۔ ہا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ گٔے بوٚڑ پَہَن کٔدٕر کُنہِ جایہِ، ژٕ دِ آبَس وۄٹھ تہٕ مۄکلاو پان ختم کھیل۔ ژٕ چھُکھ مَرٕنۍ، نیرٕ گژھ دَفعہ ییٚتہِ۔ تو مَزٕ کر۔ مَزٕ چھا؟ تو ژےٚ چھیا پَے؟ اِنسٹاہَس پٮ۪ٹھ پھسو مےٚ لٔڑکی اَکھ، تو DP کیٛاہ چھِ أمِس تھٲومٕژ؟ تو بہٕ چھُس أمِس سۭتۍ چیٹ کران۔ اَصٕل ہو چھُ کران، تُل کَرو۔ ویسے ژٕ کیٛاہ چھُکھ کران اِنسٹا؟ بہٕ تہِ کران أکِس میسیج میسیج۔ قسم؟ کیٛاہ وَنَے وۄنۍ؟ ژھٕن وۄنۍ بَلاے۔ او نہ، وَن، وَن، وَن۔ پوٚز وَن، بہٕ آسہٕ نَے دروٚگ۔ او، ژےٚ یوت چھُے کران۔ او، کیٛاہ چھُکھ کران ہو؟ ژٕ چھُکھا فیک ID بنٲوِتھ کران؟ بہٕ ژھٕنَے دروٚگ، کیٛاہ حظ کوٚرُتھ ژےٚ؟ وَن پوٚز پوٚز۔ نو، مےٚ دوٚپ، آز چھُ کشمیٖرَس منٛز یہِ ٹرینڈ چلان، أسۍ تہِ تُلو فٲیدٕ رژھا، باقٕے نہٕ کِہیٖنۍ۔ گژھ گرٕ، بہٕ ژھٕنہٕ وٕنی ID delete.